چین یمو بڑے بڑے فتنوں سے. آمین آمین. یہ چھ کران یہ سوال کہتے ہیں بادشاہ ذوالقرنین نے یاجوج ماجوج کے خلاف ایک دیوار قائم کی ہے. سوال پیدا ہوتا ہے جدید سائنسی ٹیکنالوجی کے باوجود بھی آج تک اس دیوار کا پتہ کیوں نہیں ملتا. میں وہ ونا میں کیا ون میں یہ دنیا وہ کہاں ونا اس چھون سے ونا ٹار ومن چھ وار یہ کیا وچھ پان اقرار کرنا وچھ 4% لوگ پتہ 4% پان اقرار 4% وہ کدھر روز پار اتنا مزداک. کیا تعویذ پہننا جائز ہے؟ اگر ہاں ہے تو بعض لوگ کیوں حدیث کا حوالہ دے کر اسے شرک کہتے ہیں؟ دیکھو کات سے اڑے کریں بیان, کات سے کریں پورا بیان, کات سے کریں پورا بیان. تعویذس متعلق چھ دو قسم حدیث سامنے, اڑن ماں چھ آمد یہ شرک, اڑن ماں چھ آمد یہ اجازت. کیا چھ آمد؟ اڑن ماں چھ اجازت, اڑن ماں کیا چھ شرک. وہ کیا کرک, وہ کس حدیث مانک چھنا دونوں میں مانے تھوڑا بھی میرے کو عید ایک پھنسو میں گاڑی کرنا مجھے بوتل میں گاڑی مجھ نہ گر کھیوں نہ حلال میں کھیو اس کیا پریشانی میں سے دھ تو پریشانی کھا کر کھیوان چھ نا کہین مس حدیث مجھ آمت ابو داودس مجھ آمت گر چھ کھن جائز کہین وہ کس حدیث گئے مس کس مانا ژ کس ہے دن بخاری ہند مان ہم سو مانو نا میں تیل بیا کت مانی بخاری مان لکھت حضور اس بوٹ لگت نماز پارا اور ابو داود میں لکھت بوٹ کڑت اس نماز پارا وہ کیوں کرک ات کت مانک ہت کیا مانک تو مسل چھ اخ حدیث وچت چھ مسل ہکان حل گھت حدیث سری جمع کر کیا یہ مستقل عنوان اخ کس یہ تعویذ رومس تعویذ چھ علاج کیا علاج انجیکشن چھ کرنا آز ون کر حوض حدیث ہاوز چھیا اد اچھا دلیل آسان یہ علاج دلیل ثوابس دلیل کا ضرورت کر وتر تو یل اڑین احادیث مز آو نا شرک تتھ ون تمیما تتھ آو نا شرک تمیما گو الگ تو تعویذ کیا گو الگ ام مطلب گو اگر ات مز غلط اس لکھت کیا اس لکھت شرک اس لکھت تیل بہرحال یہ شرک اور اگر یہ صحیح اس لکھت تیل کیا پریشانی یہ علاج ات کن ڈاکٹر گھس صحیح آس دوا گھس صحیح آس کمپنی گھس آس صحیح اور پتہ گھس صحیح اعتقاد سان یہ دوا تون اگر ڈاکٹر خراب سہ کر قبرستان آباد اگر ڈاکٹر ٹھیک دوا لکھن ٹھیک یہ غلط یہ گھس خراب اگر دوا لکھن ٹھیک لیکن کمپنی آئی کیا گڑبڑ تو یہ گھس نا خراب اتھے کن اچھا تعویذ نفر تہ گھس صحیح دن وول تہ صحیح کلمات تہ کیا گھس آسن قرآن حدیث کلم بیٚیہِ گژھن وۄپر چیٖز اورٕ یورٕ چیٖز آسن وۄنۍ ؤنِو اعتقاد اعتقاد تہِ گژھِ صحیح آسُن وۄنۍ چھِ ونان ہے بہٕ حظ کوٚرنس پیٖر صٲبن ٹھیٖک ژٕ چھُکھ ونان ہورٕ بہٕ کوٚرنس ڈاکٹر صٲبن ٹھیٖک کیٛاہ کوٚرنس ڈاکٹر صٲبن کوٚرنکھ ٹھیٖک نہ سُہ ما گوٚو شِرک مسلہٕ چھِ یا ڈاکٹر صٲبن کوٚرنس نہٕ ٹھیٖک کینٛہہ أمِس مطلب گوٚو بہٕ کوٚرنس خۄدا صٲبن ٹھیٖک مےٚ بَنیو ذٔریعہٕ کُس ڈاکٹر یِتھے کٔنۍ بہٕ کوٚرنس خۄدا صٲبن ٹھیٖک اَتھ بَنیو نٔمۍ سُنٛد پھۄکھ نٔمۍ سُنٛد تعویٖذ. حضرت عبداللہ ابن عمر بن العاص رضی اللہ تعالیٰ عنہ ٲسۍ کینٛہہ کلمات پَنٕنۍ شُرٮ۪ن پَرناوان یاد کرناوان اور یِم نہٕ تِم ہٮ۪کان یاد تِمن ٲسۍ لیکھِتھ دِوان پَتہٕ ٲسِتھ تعویٖذ ٲسِتھ کیاہ ترٛاوان مِشکات منٛز چھُ حدیٖث ابوٗ داوود وغیرہ منٛز چھُ حدیٖث شریٖف موجود یہِ بَنووُکھ خامَن اور یِم اَتھ اِنکار کَران چھِ تِہنٛز زَنان ساروی کھۄتہٕ زیادٕ تعویٖذ نِوان. بعض علماء کِرام یہِ دعوا کَتہِ کہِ تبلیٖغی جماعت یعنی اللہ والی جماعت کا کوئی سند ہی نہیں ہے یہاں تک کہ بعض واقعات کو لوگ اس جماعت کے ساتھ جوڑنے سے روکتے ہیں. مہربانی کر کے اس بارے میں رہنمائی فرمائیں ان کا دعویٰ کہاں تک صحیح ہے. اللہ والیو پارس ما چھِ ووٚنمُت یِمن چھُنہٕ سند کہاں أمِس شاہ سند ییٚمۍ یہِ ووٚنو تۄہہِ کٔمِس علاوٕ وٲلۍ چھِنہٕ علاوٕ وٲلۍ چھِ وَنان فضٲیِل تِم چھِ وَنان عملہِ پٮ۪ٹھ گٔژھِو کیٛاہ کھڑا. علاوٕ والیو بدلو دُنیہُک نِظام ژٕ چھُکھا وٕنۍ وَتے کیٛاہ دُنیہُک کیٛاہ بدلووُکھ اَمانن پٮ۪ٹھ سُنت کٔرِو ژٕ چھُکھا وٕنۍ تہِ وَنان تَوَے چھِ علاوٕ وٲلۍ وَنان چل کر دیکھو دیکھ کر نہٕ چلو ژٕ چھُکھ وَنان دیکھ کر چلو ہُم کیٛاہ چھِ وَنان چل کر ژٕ روز کینٛژَن دۄہَن یِمَن سۭتۍ پَتہٕ وٕچھ تورٕ یِتھ کیٛاہ بٲسی ژٕ وَنَکھ پانَے مےٚ چھِ عُمر گٔمٕژ زایہِ مےٚ آسہِ اَمہِ برونٛہہ یہِ جویِن فوراً جاے ان کے ساتھ. زوال کسے کہتے ہیں اور کیا زوال میں نماز پڑھنا جائز ہے؟ بعض لوگ کہتے ہیں جمعے کے زوال ہی نہیں ہوتا. زوال کتھ چھ ونان زوال یہ چھا نماز
کیا ونا زوالی شاہ نماز زوال ایزے چھ نماز کز کیا چھ مے بارے پھر سمجھو بہ مسئلہ زوال ایزے چھ نماز لو کیا ونا زوال چھ مے سمجھو بارے پھر آمد یہ مسئلہ بارے پھر اگے مسئلہ بار بار پوچھنا کیا کرو وچاز یوزن مثلا تر ٹائم چھ مکرو آگو یل آفتاب کس بیاگوس آفتاب لوسان گس اور بیگو منز باگ یل آفتاب یی ہوچ ونان اس طلوع شمس ہوچ ونان اس غروب شمس اور یچ اس ونان استوائی شمس کیا چھ منز باگ یی سینٹر اس یہ آفتاب اچھ ونان استوائی شمس اس گنن چھ آفتاب پرس آفتاب سجد کران اور شیطان چھ پنن ہنگ ات لاگا زن چھ می کران سجد اس آو ون اس گنن مکرو عبادت یتھے ام ٹائم مکلن اے مطلب گو پتہ کیا گو صحیح ٹائم گو شروع یوزن یہ منزم ٹائم چھ اچھا ناو استوا کیا گا استوا گو مطلب یہ بالکل منز آج اچھا نماز مکرو لفظ کیا چھ مکرو استوا چھ اس گن نماز پڑھے مکرو چھ یتھے یہ یوکن ڈول اچھا ونا عربی پٹھ زالت شمس سورج مکرو ٹائم سے ہٹ گیا سورج ہٹ گئے چھ ونا زوال کیا چھ ونا زوال کیا چھ ونا زوال یل یہ مکرو ٹائم نش ہٹاو اچھا عربی پٹھ زوال ہٹ گیا ہٹنا وین تو وہ کاربش نماز مکرو چھ نا زوال جی چھا اس کیا ونا کات می طرف ہی نے مکرو ٹائم کوش استوا چھا پدیل یوگن ڈالی مکرو ٹائم یلا ترا اچھا عربی پٹھ ونا کیا زوال اس گو کیا زوال گو یس ڈول کا جائے پنہ مکرو ٹائم نش گو وہ کاربش نماز زیت چھا زوال جی اس لیے یہ یوزر وہ میقات و صلات یا اوقات صلات پہ لکھی چھ نصف و نہار نصف و نہار چھ زوال یہ بیا غلط فہمی نصف و نہار چھ زوال یہ چھ نصف و نہار شرعی سون اسلامی دوہ چھ گسان شروع بانگین ٹائم پہ صبح سات کے پہ آفتاب لوسنس تیت آتی تو نصف نصف کر تو چھ ونا نصف نہار شرعی اور ہمن ہند دوہ چھ گسان شروع من بے ایمانن ہند آفتاب کھسن پہ آفتاب لوسنس تیت تات یس نصف گئے تس ونان نصف نہار عرفی نصف نہار ات یس نصف نہار ات تعلق زوال ست کہ زوال کس ٹائم استوائل ختم گھس استوائل ختم اور شروع ظہر زن کلینڈر پہ شروع ظہر شروع ظہر برو آز کر شروع ظہر گا بہ دی تجی مثلاً بہ دی تجی اگر شروع گسان اما مطلب گو بہ بجے اکتجی منٹ کنہٹ سیکنڈ کنہٹ اور ٹائم ٹھیک پہ کتا بچاؤ اخ سیکنڈ ات کت ساس حص کیا کرک یہ سم حص اتس کالس مکرو ٹائمس کتس اتس کال توے ہیکو نا کاغذ پہ بند کر وچ احتیاط ونان شروع ظہر برو کر زو تر منٹ نماز بند تاکہ یہ پیوت اچھ نا ات مز یہ نماز خراب کر یہ مسل ٹھیک بیا سوال کر اگر سمجھ میں آ تو ٹھیک اگر نا بیس سمجھ میں بعض لوگ کہتے ہیں جمعے کے روز زوال ہی نہیں کیا آفتاب چھ کھسان بخاری مجھے صاف لکھت حضور جمعہ پران جل زوال اس گسان یعنی آفتاب اس مکرو ٹائم نش ہوکو نا پانے خیر بخاری مزہ مراد کچھ کیا ون تقلید کیوں ضروری ہے ایک دو مثالیں دے کر مسئلہ واضح کریں مجھے زیٹھ موسم پینے سے حال گسان تقلید چھ ای ضروری انسان ہیک نہ اخ قدم تہ تقلید بغیر پکیت کی تین نہ دنیا من نہ دینس مس نہ دنیا من نہ تقلید مطلب کیا گو بیک سنز کت اعتمادس پٹھ مانے اعتمادس پٹھ مانے دلیل پرسوس نہ کی لیکن تس نش دلیل موجود تس نش دلیل بہ دم مثال تو حدیث صحیح یا حدیث ضعیف حدیث صحیح ونز یہ کم حدیث صحیح یا ضعیف خدا صبن ونا نبی صبن ونا ون کم کس مولوی صبن ون بڑ مولوین ون تر پھر ام بڑ مولوین یہ مون اس مان ام سن کت دلیل پرسا سا ات کیا نا تھان ز کر کا اجتہاد ون مان تیل کر اجتہاد اجتہاد ہن کر ونک اتھ اصول پن کیا اصول اصول کم بن سید بنو امی بچار کہ مولوی صبن تم بنو خدا صبن بے مون یہند اصول چ دلیل بغیر یت جائے سے وچو تا جائے کیا تقلید چھ قرآن شریف ترجم پارون ترجم کت من وچک سے ڈکشنری مز وچک نا ڈکشنری مز لکھت الحمد گو تعریف حمد گو تعریف تا چھ دلیلہ لکھت
تو دلیل بغیر معنی ڈکشنری میں دلائل لکھت اور قرآن معنی غرض کھانا چیز یا جائے تقلید ضروری آہ نادان ونا تقلید بغیر کر اہ قدم ہک پک اہ قدم تل بیس قدم تم تقلید کر تم بغیر ات زور تقریر کر ویس موقع تھوکس تھی بہ دثال تھی مے دس گئی تو گاڑی مجھے کہ تھی سوال تاس دے مثال مے ون سا ثا ناؤ وون کیا تھی ناؤ مے بابس کیا ناؤ دن کیا تھی ناؤ مے اگر چون مول موت وراثت کر دن مے مے سا وراثت مل سن ون سا بیٹا دلیل کیا چمس مل سن نچو چمس مل سن دلیل دوں اور دین قرآن حدیث ست وراثت چھ نا ہکے گو بچور پریشان برا مجھے اتنے مزہ اچھا پتہ ام کتا پھوکھ آسان پتہ دون و دلیل چھ مل سن دن کیا دلیل مے سے چانے محل ان پڑھ بج زائی چانے محل تم گواہی دن یم دہ چی موج ان سر چینس ملس حوال بس مت سو شک کرو ثوپ کھیر ٹھن سن مون تھا پتہ دیا مثال مسا یہ یت کیا ناؤ فین سر دکاندارس تل حس یہ ٹوپ دے یور یہ ٹوپ دے کت کن ون دکاندار نا یہ فین دس کی ون ہاؤ قرآن حدیث سی کت سا مے تھو ات ناؤ کیا ٹوپ سے ٹوپ دے ماران ماران ث پک حس بروہ کن ام چائے ام کیا چائے سہ ون تل حس یہ لدر کلو ضرورت امس کی مس ہے یہ چائے دس کی ون مغل سو زمان سر تقلید زمان تہ تھو اتھ چائے نا میان طرف اتھ ناؤ لدر کیا کر دنیا سدیا ناز گھس کیا گھس دنیا تقریر بغیر ہک انسان اوڑ قدم تہ پکت علماء دیوبند حق ہیں دین کی پہچان ہے یہ ہمارا پہلا عقیدہ تھا اور انشاءاللہ مرنے کے دم تک رہے گا لیکن بعد لوگ یہاں تک وہ کہ وادی کشمیر کے کچھ علماء بھی ان پر اعتراض کرتے ہیں برائے مہربانی یہ بات واضح کیجیے علماء دیوبند کا کتنا بڑا حق ہمارے اوپر ہے خاص کر وادی کشمیر کے اوپر یہ تو اسی دیوبند تو یہ چھ دیوبند یہ تو روزے دیوبند ان شاء اللہ بس ترے کت یہ تھی روز کن بیس ات حس اوتر پہ لگو تھی مفتی یہ بہ دمو فتوا تل حس ام برہ کوتا فتوا سوزان دیوبند مولانا یوسف صاحب مرحوم رحمت اللہ علیہ تم سو میر وادی مانا احترام چھو دلس مجھے تم کت پور تم اس تفصیل لش سہ سور تھانوی سند رحمت اللہ علیہ وہ کون یہ بڑ مولوی تھی وچو سم کت حضرت علامہ کشمیری کتک بہ تہ بروہ کر مت تی کھمت مت تی پورمت اور ان شاء اللہ روز قیام تو کسا امن کرو احترام کیا کرو احترام باقی نادان ساران لیک تم سارے پیغام رست پریشانی چھ کہین یہ تو چلتی ہے تجھے اونچا کرسی پر نماز پڑھنا جائز ہے وس حس مجھ ات لچھ پھر دتمت کیا جواب کرسی پہ کیا پھر کرسی پہ کیا یہ آسان یتھے ماز آسان آنن امس سوزان لین مز کھڑا یتھے بیکری آسان عیز دہ انی امس سوزان یتھے گیس مٹ آسان انی امس سوڑان بس مسجد مز کرسی پہ کبھی کرسی پہ چھ دوستو اجازت کی ہاں اگر سٹھا کھا مجبور آس سہ کرن پن پان کنس علم گوڑ تھوال تس ورین صورت حال اد ڈاکٹرس ونس پہ گھس کرسی پہ بہن نبی پاسن گئے اکہ زخمی رتس روز بیمار گر پہ پی وست کرسی اس موجود لیکن مین پیغمبر پر پتھر نماز کرسی پہ پر نماز یہ کرسچن آز کت کرسی کت ثامس پن ہمن مز اس ثام کت مز کو دفاع کرو ان کو دفاع ہاں اگر کھا معذور واقعی آس لیکن سہ کت سہ کس کر فیصلہ عالم ڈاکٹر کر فیصلہ کھین یہ بنے ڈاکٹر زیادہ مسجد میں کلمات بلند آواز سے پڑھنا جائز آس تو مسجد سے مشترکہ چیز کیا چھ چانہ سیت گھس نا بیکس خلل گھن بیکس سیت گھس نا چانہ خلل سہ پار بڑے لیکن کار اس گن بیکس خلل گھس نا گھن کی قرآن استن ذکر استن اذکار استن دعا استن باقی چیز استن یہ تیل سے بلند پڑھن اجازت یل بیکس انسان کیا گھس نا خلل گھس نا کی تاز مشترکہ حق اگر بیکس خلق تیل درست جوش حس اللہ پاک کو صرف اوپر کی جہت میں مانتا ہو حضور کی قبر مبارک میں زندہ نہ مانتا ہو صحابہ کرام کے اجماعی فیصلوں کو نہ مانتا ہو غیر مجتہد ہو کر اجتہاد کے مسائل میں داخل اندازی کی دعوت دیتا ہو صوفیہ اور بعض علماء کرام کی تکفیر کرتا ہو کیا ایسے شخص کے پیچھے بغیر قرآت کے نماز ہو جاتی ہے اس کی اقتداء
نانا بالکل یس ات خطرناک عقید آسان تس پتچن بالکل تی نماز پرائیں کہ تی مکروہ یہ تحریمی چھ کیا چھ مقصد لیکن اگر ای سان تکفیر اس کرن تی چھن ٹوٹل امس پر نماز پڑھن اجازت اللہ تعالی دین بیت تو ہتی امن توفیق و اخر دعوان